شوٗبان چھُ روضہٕ چونُے، شوٗبان چھُ روضہٕ چونُے، وندٕ ہے بہٕ جان واللہ۔ شوٗبان چھُ روضہٕ چونُے، شوٗبان۔ وندٕ ہے بہٕ جان واللہ، کوتاہ چھُ شوٗبوُنُے، کوتاہ چھُ شوٗبوُنُے، وندٕ ہے بہٕ جان واللہ، کوتاہ چھُ شوٗبوُنُے، کوتاہ۔ وندٕ ہے بہٕ جان واللہ۔ اکہِ طرف ژےٚ عمر چھُے، بیٚیہِ طرف بوبکر چھُے، بیٚیہِ طرف بوبکر چھُے۔ اگر تُہۍ تہِ ؤنِو، اکہِ طرف ژےٚ عمر چھُے، بیٚیہِ طرف بوبکر چھُے، بیٚیہِ طرف بوبکر چھُکھ سایہِ پوشوُنُے۔ از کٔرتن یتھ جماعتس تہِ عطا۔ چھُکھ سایہِ پوشوُنُے، وندٕ ہے بہٕ جان واللہ۔ شوٗبان چھُ روضہٕ چونُے، وندٕ۔ دپان روضہٕ یہِ چون وٕچھِتھٕے سورُے گژھان چھُ مٔشِتھٕے، سورُے گژھان چھُ مٔشِتھ۔ تۄہہِ منٛز چھا کٲنٛسہِ وٕچھمُت؟ برونٛٹھ کَنہِ، برونٛٹھ کَنہِ دیٖدار۔ آ، تۄہہِ چھا گٔمٕتۍ؟ آ، تُہۍ تہِ؟ یِم یِم گٔمٕتۍ آسن، یِمو وٕچھمُت آسہِ، تِمن آسہِ پتہ، تتہِ چھا پتہٕ کینٛہہ پٔتۍ کِنۍ یاد روزان۔ اگر نہٕ، تیٚلہِ ییٖزیو 25 دسمبر مےٚ سۭتۍ، انشاءاللہ، بہٕ ہاوہو پتہٕ تمیُک کوتاہ پھیران چھُ، ییٚلہِ مدیٖنہٕ کہِ روضہ پاک منٛز نٮ۪بر چھِ نیران۔ اگر آسہِ کٲنٛسہِ یُن مےٚ سۭتۍ، ییٖزیو تیٚلہِ 25 دسمبر، انشاءاللہ۔ روضہٕ یہِ چون وٕچھِتھٕے سورُے گژھان چھُ مٔشِتھٕے۔ آہا۔ اما کیازِ تھوٚد کیٛاہ مزار چونُے، تھوٚد کیٛاہ مزار چونُے، وندٕ ہے بہٕ جان واللہ۔ تھوٚد کیٛاہ مزار چون، ون ون تھوٚد کیٛاہ، وندٕ ہے بہٕ جان واللہ۔ روضس کُن بسنتھٕے کیٛاہ کیٛاہ گوٚوس بہٕ ؤنِتھٕے، کیٛاہ کیٛاہ گوٚوس بہٕ ؤنِتھٕے۔ روضس کُن بسنتھٕے کیٛاہ کیٛاہ گوٚوس بہٕ ؤنِتھٕے۔ آگا کیٛاہ گوٚوس بہٕ ؤنہِ۔ مگر ییٚلہِ بہٕ وۄنۍ توٚت ووتُس تہٕ مےٚ کیٛاہ ووٚنُس؟ اوسُم یہِ دود پرٛونُے، اوسُم یہِ دود پرٛونُے، وندٕ ہے بہٕ۔ ون سا اوسُم۔ نبیا اوسُم مےٚ دود پرٛونُے ونٛدٕ ہے۔ اَکہِ اَندٕ چھُ روضہٕ رحمت، بیٚیہِ اَندٕ چھُ باغِ جنت، بیٚیہِ اَندٕ چھُ باغِ جنت۔ اَکہِ اَندٕ چھُ روضہٕ رحمت، یتھ روضہ پاکس منٛز وٕنکٮ۪ن پانہٕ چھُ رسول کائنات صلی اللہ علیہ وسلم۔ سُہ چھُنہ رحمتٕے رحمت؟ تتھ چھُ دۄہس 70,000، راتس 70,000، کۭتیاہ گٔے؟ 1,40,000 ملک رحمت والان، برکت والان، درود پران۔ کۭتیاہ؟ 1 لچھ۔ اوے ونان یہِ تہِ، دپان، اکہِ اندٕ چھُ روضہٕ رحمت، ییٚمہِ اندٕ، بیٚیہِ اندٕ چھُ باغِ جنت، بیٚیہِ اندٕ چھُ باغِ جنت۔ اگر نہٕ تۄہہِ منٛز کٲنٛسہِ مسجد نبی أنٛدٕرۍ چھِ وٕچھمٕتۍ، بہٕ وَنہو، یُس سُہ کوٗن تۄہہِ أتھۍ چھُ یِوان، اَتہِ پٮ۪ٹھ برابر ہُمَن دۄن دارٮ۪ن چھُ، یوٚتام یَتھ تھمبَس تام یِتھ پٲٹھۍ، یہِ چھُ روضہ مبارک رسول نازنین صلی اللہ علیہ وسلم۔ أتھۍ چھِ یَپٲرۍ دروازٕ ہن بنٲیِتھ، اَتہِ پٮ۪ٹھ اوس نبی صٲب نٮ۪بر نیران۔ یہِ مٲنۍتون یہِ ممبر ہُہ کہِ ہوتٮ۪ن، کیٛازِ یہِ چھُ تھوڑا گیپ کم پہن، ہُہ کہِ ہوتھس۔ أتۍ نٕے چھُ سُہ ممبر یَتھ پٮ۪ٹھ پانہٕ کھسان اوس رسول کائنات صلی اللہ علیہ وسلم۔ پتہٕ اوس خطبہٕ دِوان۔ پتہٕ ییٚلہِ اَتہِ اوس نٮ۪بر نیران، پتہٕ اوس دَپان، "ما بین بیتی والمنبر روضۃ من ریاض الجنہ"، میانہِ ییٚمہِ دروازٕ پٮ۪ٹھ، گرٕ پٮ۪ٹھ یتھ ممبرس تام یپٲرۍ بہٕ پکان چھُس، یہِ چھُ جنت کیو باغو منٛز اکھ باغ۔ مےٚ کُن چھِوا سٲری؟ یہِ چھُ جنت کیو باغو منٛز اکھ۔ تیٚلی کرٕ بہٕ گُزٲرِش، تۄہہِ تہِ یی سمجھ، وٕچھ کیٛاہ چھُ یہِ ونان۔ دپان، اکہِ اندٕ چھُ روضہٕ رحمت، بیٚیہِ اندٕ چھُ باغِ جنت، بیٚیہِ اندٕ چھُ باغِ جنت۔ وۄنۍ یُس ہۄتھ تہِ وٕچھِ تہٕ یتھ منٛز رکعت زٕ نماز تہِ پرِ، سُہ کیُتھ؟ دپان، رُت کیٛاہ نصیب میون، رُت کیٛاہ نصیب میون، وندٕ ہے بہٕ جان ول۔ وٕچھ حظ کیٛازِ؟ دپان، ییٚمۍ میون روضہ مبارک وٕچھ، ییٚمۍ میون، وجبت لہ شفاعتی، تٔمِس چھِ میٲنۍ شفاعت گژھان وٲجِب۔ اکھ گٔے شفاعت تہِ، بیٚیہِ یُس وۄنۍ یتھ ریاض الجنتس منٛز آسہِ، یہِ کتھ منٛز ژاو؟ نہ، بڑِ پہن ؤنِو، ژاو جنتس وۄنۍ کینٛہہ۔ اوے اکہِ اندٕ چھُ روضہٕ رحمت، بیٚیہِ اندٕ چھُ باغِ جنت، بیٚیہِ رُت کیٛاہ نصیب میون، رُت کیٛاہ نصیب میون، وندٕ ہے بہٕ جان واللہ۔ عرضی یہِ میٲنہِ بوٗزِو، از امداد سوٗزِو، از امداد سوٗزِو۔ عرضی یہِ سٲنہِ بوٗزِو، از امداد سوٗزِو، از امداد سو۔ ژلہِ ہے مےٚ زوٗنہِ گرٛوٚن، ژلہِ مےٚ زوٗنہِ گرٛوٚن، وندٕ ہے۔ مدنی ژٕ ہا گُلالَے، بہٕ تہٕ بیٚیہِ یہِ چھُم عیالَے، بہٕ تہٕ بیٚیہِ یہِ چھُم عیالَے، کوٚرمَے حوالہٕ میونُے، وندٕ ہے بہٕ جان واللہ، کوٚرمَے حوالہٕ میونُے، وندٕ ہے بہٕ جان۔ سرفراز چھُے ژےٚ بردر نبیا مےٚ از ہلم بر، نبیا مےٚ از ہلم۔ شہلا یہِ سیٖنہٕ سونُے، آگا شہلا یہِ سیٖنہٕ سونُے، وندٕ ہے بہٕ جان واللہ۔ شوٗبان چھُ روضہٕ چون، ون سا بڑِ شوٗبان چھُ روضہٕ چونُے، وندٕ ہے بہٕ۔ اللہ تھوٚد کیٛاہ مزار۔